بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. وإذ أخذ ربك من بني آدم من ظهورهم ذريتهم وأشهدهم على أنفسهم، وأشهدهم على أنفسهم ألست بربكم؟ قالوا بلى شهدنا أن تقولوا يوم القيامة إنا كنا عن هذا غافلين. أو تقولوا إنما أشرك آباؤنا من قبل وكنا ذرية من بعدهم أفتهلكنا بما فعل المبطلون. صدق الله العظيم. تعریف، شکر، ثنا، تھزر تہٕ بجر خالقِ ارض و سما، مالکِ مختارِ کل، اللہ تعالیٰ سٕنٛدیو بے حد تہٕ بے شمار تعریفو پتہٕ ٲسِن بے شمار درود رحمت بر ذاتِ اقدس و اطہر حضرت محمد مصطفیٰ صلوات الرحمن وسلامہ علیہ۔ چونکہ اسلام چھُ دین دعوت۔ تُہۍ وٕچھِو، یہودیت چھِ، نصرانیت چھِ، ہندوازم چھُ، یا امہِ علاوٕ کانٛہہ تہِ دیٖن یا سِکھ چھِ، تِمن چھُنہٕ یہِ دعوت دیٖنُک جُز کِہیٖنۍ۔ تُہۍ وٕچھِو نا، آز تام کُنہِ جایہِ سِکھ کران جلسہٕ یا یہوٗدۍ کران جلسہٕ یا ہیٚنٛدۍ کران جلسہٕ، پتہٕ پران تِم گیٖتا، سِکھ پران گرٛنٛد۔ تِہنٛدِس دیٖنس منٛز چھُنہٕ دعوتُک تصوُر۔ یہِ چھُ دعوتی دیٖن۔ ہر کُنہِ چیٖزس چھُ پنُن پنُن مقصد آسان۔ دیٖنِ اسلام کہِ یوٚتامَتھ اجمٲلی تعریٖف کرو أسۍ، امیُک خاص نقطۂ آغاز تہٕ محور چھُ انسان سٕنٛدِس عقیٖدس سۭتۍ تعلق تھاوان۔ تُہۍ بوٗزِو وارٕ، یِم زن ماہریٖنِ نفسیات چھِ، تِمن ہُنٛد اکھ اصوٗل تہِ ونو اتھ، یا اکھ قٲعدٕ تہِ ونو۔ تِم چھِ ونان، یُس ہسا انسانس أنٛدرٕ عقیدٕ آسہِ، امی عقیدٕ مطٲبق چھےٚ بدنس حرکت یِوان، یعنی یتھ زن ونان چھِ أسۍ اعضا۔ مےٚ چھُ یاد، اتھ کتھِ گٔے لگ بگ 35 ؤری۔ أسۍ ٲسۍ مدینہ طیبس اندر زیر تعلیٖم۔ پتہٕ اوس مصرُک اکھ ڈاکٹر اکھ، یہِ اوس ماہر نفسیاتو منٛز۔ أمۍ سۭتۍ چھُس بہٕ کتھ کتھ کران۔ اتھ پٮ۪ٹھ ؤژھ کتھ، ییٚمِس یہِ دٮ۪مٲغی مرض چھُنہ گژھان، یُس زن مجنوٗن چھُ گژھان۔ أمِس ووٚن مےٚ سوال کران کران، ییٚمہِ ساتہٕ کانٛہہ انسان مجنوٗن چھُ گژھان، پاگل چھُ گژھان، امہِ ساتہٕ کیٛاہ چھُ أمِس گژھان، أمِس کیٛاہ چھُ باسان؟ أمۍ دیُت اورٕ جواب دۄن کتھن منٛز۔ دوٚپُن، اعتقاد خاطئہ، یِمے زٕ چیٖز ؤنۍ أمۍ۔ أمِس چھُ گژھان عقیٖدس اندر خطا، غلطی۔ بہٕ اوسُس أمۍ سٕنٛز کتھ بوزان، یہِ عقیٖدس اندر غلطی کیٛاہ گٔے؟ عقیٖدٕ چھُ اَسہِ تام، یہِ چھُ دیٖن۔ مجنوٗنس تہٕ عقیٖدس کیٛاہ فرق پانہٕ ؤنۍ واٹھ؟ دوٚپُن، اعتقاد خاطئہ، أمِس چھُ گژھان غلط عقیٖدٕ پٲدٕ۔ مےٚ دوٚپُس، ژٕ کر وضاحت۔ مثال کے طور پر بہٕ کرٕ تۄہہِ عرض، یُس یہِ عقیٖدٕ چھُ آسان، یہِ کِتھ پٲٹھۍ چھُ انسان سٕنٛدِس جسمٲنی حرکاتن پٮ۪ٹھ اثر تراوان؟ یہِ نہ أنٛدرٕ عقیٖدٕ آسہِ۔ وٕچھِو اَمِچ اکھ سہل مثال۔ اگر أسۍ کٲنٛسہِ انسانس ونو، گژھ سا تُل سا دور، یہِ تُلہِ دور 2 کِلومیٖٹرن، 3 کِلومیٖٹرن، پتہٕ ییٚلہِ تھکہِ، پتہٕ کڑِ تھکھ۔ یہِ چھُ بڑٕ اہم چیٖز۔ بہٕ چھُس کران کتھ عقیٖدس پٮ۪ٹھ۔ عقیٖدٕچ حقیٖقت کیٛاہ چھِ؟ عقیٖدٕ چھُ اَسہِ درٛامُت عقدٕ منٛز۔ عقد معنی گوٚو گنٛڈ کرُن۔ عقد چھِ ونان گنٛڈ کرنس۔ یُس یہِ عقیٖدٕ چھُ، اتھ چھُ پتہٕ وٕچھُن، یہِ عقیٖدٕ کمیُک چھُ انسانس۔ ہیٚنٛدٮ۪ن تہِ چھُ عقیٖدٕ، سِکھن تہِ عقیٖدٕ، عیٖسایَن تہِ عقیٖدٕ، نصرانین تہِ عقیٖدٕ، مُسلمانن تہِ عقیٖدٕ۔ مگر ییٚلہِ مصرٕکۍ ڈاکٹرن ووٚن مےٚ، مےٚ دوٚپمَس، یہِ پاگلس کیٛاہ چھُ باسان اَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ یِم حرکت چھُ کران؟ دوٚپُن، اعتقاد خاطئہ، یہِ ووٚن ڈاکٹرن۔ دوٚپُن، أمِس چھُ عقیٖدس منٛز گژھان خرٲبی۔ مےٚ دوٚپ، یہِ ہُہ تہِ بٮ۪مار، اَتھ کیٛاہ عقیٖدس سۭتۍ تعلق؟ مگر کتھ ؤنۍ أمۍ بڑٕ باوزن۔ اَمہِ سۭتۍ یی تۄہہِ کتھ سمجھ، عقیٖدٕ پتہٕ عقیٖدٕ توحیٖد اور عقیٖدٕ شرک، عقیٖدٕ بدعت۔ دوٚپُن، اگر أسۍ کٲنٛسہِ وَنو، اِنسانَس گژھ سا تُل دور، یہِ تُلہِ دور 3 کِلومیٖٹر، 2 کِلومیٖٹر، پتہٕ کڑِ تھکٲنہ، ییٚلہِ یہِ تھکہِ۔ اگر أمسٕے اِنسانَس تھاوون بیٛاکھ نفر سۭتۍ، دَپوس، ییٚمِس سۭتۍ کر مان، أمِس کھسہِ دۄیو گزو پٮ۪ٹھٕ شانش۔ 2 گز کڑِ یہِ، أمِس کھسہِ شانش۔ تۄہہِ آیہِ میٲنۍ کتھ سمجھ؟ کیازِ أمِس ژاو گۄڈس منٛز دِلس منٛز عقیٖدٕ، یہِ گوٚژھُم نہٕ برونٛٹھ گژھُن۔ یُس مےٚ سۭتۍ دوان، أمۍ عقیٖدن ترٛوو أمِس فزیکل باڈی پٮ۪ٹھ اثر۔ یہِ گوٚو بے حرکت۔ دوٚیِم چیٖز، اِنسان چھُ کران حرکات دۄیہِ قٕسمہٕ۔ اکھ چھُ کران شعوٗری، بیٛاکھ حرکت چھُ کران غٲر شعوٗری۔ وٕچھِو عقیٖدٕچ مثال کیٛاہ چھِ۔ تُہۍ ٲسِو جوٚم، ٲسِو تُہۍ گٔمٕتۍ؟ چھِو نا گٔمٕتۍ؟ أسۍ چھِ کھسان صُبحس سرینگرٕ گاڑِ، شام تام چھِ أسۍ جوٚم واتان۔ اگر انسان گاڑِ منٛز آسہِ، یہِ کوتاہ عالم وٕچھِ دۄہس جوٚم تام؟ ساسہٕ بٔدۍ عالم وٕچھِ یہِ۔ پتہٕ وَنوس، جوٚم وٲتِتھ شامس، أمِس آسیا یاد کینٛہہ اَمہِ منٛز؟ کیٛازِ یہِ چھُ غٲر شعوٗر۔ اوے چھُ اللہ تعالیٰ ہن اکھ بہتریٖن مشرکن تہٕ کٲفرن اکھ بہتریٖن شاہ رگ رٔٹمٕژ۔ وهم لا یشعرون۔ یہِ اوس عبدالرحمن ابن جوزی، أمۍ سٕنٛز کِتاب چھِ اکھ کتاب الحمقا۔ کتاب الحمقا یا والمغفلین۔ أمۍ چھُ اکھ کِتابہِ منٛز اکھ، تتھ وَنو چُٹکلے، یا اکھ جوکا لیوٚکھمُت۔ یہِ جوک چھُ أمۍ بطور سجع بیان کوٚرمُت۔ أمۍ چھُ ووٚنمُت، رجل یدری وهو یدری انه لا یدری۔ رجل لا یدری وهو یدری انه یدری۔ رجل لا یدری وهو لا یدری انه لا یدری۔ یِم ترٛےٚ چھِ ابن جوزیَن کتاب الحمقاہس منٛز کٔرمٕژ۔ مگر أمۍ کۭژاہ چھِ یہِ بہتریٖن مثال ؤنمٕژ۔ مےٚ ووٚن نا تۄہہِ، اگر أسۍ گاڑِ منٛز جوٚم گژھو، دۄہس کوتاہ عالم وٕچھو أسۍ؟ پتہٕ روزیا شامس جیٚمہِ یاد کینٛہہ؟ کیٛازِ یہِ اوس غٲر شعوٗری۔ اگر یہِ بانہالہِ ہوٹلس آسہِ کھوٚتمُت، أمِس روزیا یہِ یاد جوٚم گٔژھِتھ؟ یہِ روزِ أمِس، کیٛازِ یہِ چھُ شعوٗری۔ ولكن لا يشعرون چھُ قرآنِ مجیدس اندر واریاہن جاین۔ یِم زن غٲر شعوٗری حرکات چھِ انسانس، أمِس چھنہٕ پانس تہِ لگان پتہ بہٕ کیٛاہ چھُس کران۔ شعوٗری حرکات چھِ أمِس۔ اگر وۄنۍ کانٛہہ نٮ۪ماز پرِ غٲر شعوٗری، أمِس آسہِ نہٕ پتہٕے بہٕ کیٛاہ چھُس کران، یہِ نِیہ نٮ۪ماز مُجرا۔ اگر کٲنٛسہِ پوٚر کلمہٕ غٲر شعوٗری، یہِ تہِ یی نہٕ مُجرَس۔ کتھ چھِ مےٚ کرٕنۍ عقیٖدس، پتہٕ چھُ اتھ عقیٖدس جوڑ دیُن توحیٖدس سۭتۍ۔ علماء اصوٗل چھِ اکھ قٲعدٕ لیکھان، بہتریٖن قٲعدٕ۔ تِم چھِ ونان، الحكم على الشيء فرع عن تصوره۔ بہتریٖن قٲعدٕ۔ وٕچھِو امیُک مطلب کیٛاہ گوٚو۔ کُنہِ چیٖزس ونُن یہِ چھا ٹھیٖک کِنہٕ خراب، توٚتامَتھ فضوٗل، ییٖتِس کالس نہٕ سُہ چیٖز یی اَسہِ سمجھ۔ یہِ چھُ قٲعدٕ۔ الحكم على الشيء فرع عن تصوره۔ کُنہِ چیٖزس ونُن یہِ چھا ٹھیٖک کِنہٕ غلط، تیٖتِس کالس فضوٗل، ییٖتِس کالس نہٕ چیٖز اَسہِ فِکرِ ترِ۔ مثلاً بہٕ دِمو تۄہہِ مثال اکھ۔ کٔشیٖرِ منٛز چھا کانٛگٕر أسۍ تپان؟ چھِنا تپان؟ اگر امریکس منٛز آسہِ کانٛہہ پروفیسر کلاسس منٛز، یہِ کرِ کانٛگرِ پٮ۪ٹھ لیکچر، کٲنٛسہِ یِیا سمجھ یہِ پروفیسر کیٛاہ چھُ ونان؟ یوٚتام یہِ کانٛگٕر یِمن اتھ أچھو یِم، یہِ گوٚو الحكم على الشيء فرع عن تصوره۔ کُنہِ چیٖزس پٮ۪ٹھ ونُن یہِ چھا غلط، یہِ چھا ٹھیٖک، تیٖتِس کالس فضوٗل، ییٖتِس کالس نہٕ سُہ چیٖز ترِ فِکرِ، یہِ چیٖز کیٛاہ چھُ۔ وۄنۍ چھُ یُس یہِ عقیٖدٕ چھُ آسان، پتہٕ وَنہٕ بہٕ اکھ، عقیٖدے توحیٖد کِتھ پٲٹھۍ نیرِ عقیٖدے شرکہٕ نِش الگ؟ اگر عقیدس تہٕ ایمانس أسۍ کرو پانہٕ ؤنۍ تشریح، ایمان کیٛاہ گوٚو، عقیدٕ کیٛاہ گوٚو؟ وٕچھو عقیدٕچ مثال۔ اگر کانٛہہ انسان دوا وانس پٮ۪ٹھ گژھِ، اتہِ رٹہِ دوا۔ تۄہہِ چھو حظ میٲنۍ کتھ سمجھ یِوان؟ کانٛہہ گژھِ دوا اننہِ، اتہِ رٹہِ یہِ دوا پتہٕ۔ اتھ دوا پتس آسہِ لیکھِتھ، یہِ ہسا گوٚو ایکسپایرڈ دوا۔ کھٮ۪نہٕ وٲلِس گژھِ عقیدٕ تبدیٖل، سُہ کھیٚیہِ نہٕ یہِ دوا۔ اتھ چھِ ونان عقیدٕ۔ یہِ عقیدٕ چھُ کمزور تہِ گژھان، یہِ عقیدٕ چھُ مضبوٗط تہِ گژھان۔ پتہٕ کرو أسۍ اتھ سۭتۍ ایٖمانس سۭتۍ کرو اتھ جوڑ۔ اگر کُنہِ جایہِ چھےٚ کٲنٛسہِ بُزرگہٕ سٕنٛز قبر، اتھ چھُ پٮ۪ٹھٕ آستان۔ أکِس شخصس چھُ عقیدٕ، یُس أنٛدرٕ یہِ بُزرگ چھُ، یہِ چھُ میٲنۍ کتھ بوزان، یہِ چھُ أمِس عقیدٕ۔ مگر اگر یہِ قبر أسۍ اتنس تھوٚد تُلو، بیٚیہِ تُلو یہِ آستان تہِ تھوٚد، ییٚمِس منگن وٲلِس عقیدٕ اوس، اتہِ چھُ بُزرگ بِہِتھ، یہِ چھُ بوزان، یہِ گژھِ نہٕ پتہٕ توٚتتھ کِہیٖنۍ، ییٚلہِ نہٕ اتہِ قبرٕے وٕچھِ، نہ وٕچھِ آستانٕے۔ أمِس اوس عقیدٕ امہِ تعمیٖر تہٕ امہِ قبرِ سۭتۍ۔ اگر أسۍ تھوٚد تُلو سُہ، یہِ گژھِ نہٕ پتہٕ تور۔ گوٚو، عقیدس چھُ تعلق حسی، حس۔ حسس سۭتۍ انسان سٕنٛدِ۔ امہِ پتہٕ یُس ایمان چھُ، ایمانس چھُ تعلق ما بعد الطبیعات۔ ما بعد الطبیعات گوٚو یعنی میٹافزکس، یہِ نہٕ سانٮ۪ن حواسہِ خمسن سمجھی یی۔ امہِ کُے ناو چھُ عقیدہ توحید۔ عقیدہ توحید تہٕ ایمان۔ بہٕ وَنو مثلاً، کٔشیٖرِ منٛز چھُ وٕنکیٚس جمعیت اہل حدیث۔ اگر تُہۍ سوال کٔرِو، تُہُنٛد آلو کیٛاہ حظ چھُ؟ تُہُنٛد منشوٗر کیٛاہ چھُ؟ تُہُنٛد غرض و غایت کیٛاہ چھُ؟ اَسہِ چھُ کَرُن وضاحت۔ عقیدٕ تعلق تھاوان حسس سۭتۍ، ایمان تعلق تھاوان غیر محسوس چیٖز سۭتۍ۔ دوٚیِم لفظن منٛز، ییٚتٮ۪تھ انسان سٕنٛز عقل چھےٚ گژھان ختم، اتٮ۪تھ چھُ گژھان علمِ غیب شروع۔ تۄہہِ آو کتھ سمجھ؟ ییٚلہِ انسان سٕنٛدِ عقلہِ ہُنٛد انتہا گژھِ، اتٮ۪تھ گژھِ علمِ غیب شروع۔ علمِ غیب چھُ اسہِ ایمانس اندر اکھ جزء لاینفک۔ یوٚتام نہٕ اسہِ علمِ غیبس پٮ۪ٹھ، یُس سانٮ۪ن حواسہِ خمسن پوٗشِتھ، تِہُنٛدُے مطالبہٕ چھُ اسہِ، تُہۍ نِیِو سا اسہِ از یِمن چیٖزن ایمان، یِم نہٕ تُہۍ پانہٕ سمجھِو۔ وۄنۍ گوٚو، سِکس تہِ چھُ عقیدٕ کہِ کیٛاہ تامَتھ چھُ پنجابس منٛز گرٛنٛد، ہیٚنٛدِس تہِ چھُ عقیدٕ کیٛاہ تام چھُ بُدھ، یہوٗدِس تہِ چھُ عقیدٕ، عیٖسٲیِس تہِ چھُ عقیدٕ، اور مُسلمانس تہِ چھُ عقیدٕ۔ وۄنۍ چھُ وٕچھُن اتھ عقیدس تہٕ انسان سٕنٛدِس حرکتس، اتھ منٛز چھا پانہٕ ؤنۍ کانٛہہ واٹھ؟ یہِ چھُ سانہِ خٲطرٕ درسِ عبرت۔ جمعیت اہل حدیثُک گۄڈٕنیُک نقطۂ آغاز چھُ انسان سُنٛد عقیدٕ صحیح کرُن۔ انسان سُنٛد عقیدٕ صحیح کرنُے چھُ امیُک مطلب، یُس اَسہِ دعوت دِوان چھُ، اَسہِ چھُ ثٲبت دیُن کٔرِتھ سون عقیدٕ چھُ صحیح۔ ادٕ ہٮ۪کو أسۍ کٲنٛسہِ ؤنِتھ چون عقیدٕ چھُ غلط۔ اگر کٲنٛسہِ آرگیو کوٚر، نسا تُہُنٛدُے عقیدٕ چھُ غلط، تتھ خٲطرٕ چھِ دلائل تہٕ ثبوت دیُن۔ مثلاً ایمان چھُ، ایمان کیٛاہ مطلب گوٚو؟ یا اللہ تعالیٰ چھُ موجود، یِہوٚے گوٚوا ایمان؟ اگر ایمان أتھۍ ونو کہِ خۄدا چھُ، تیٚلہِ چھُ یہِ ایمان سارنٕے۔ یہِ چھُ ہیٚنٛدِس تہِ، سِکَس تہِ، عیٖسٲیِس تہِ، نصرٲنیَس تہِ، بُدھسٹس تہِ۔ اگر ایمان یُتُے یوت چھُ کہِ اللہ تعالیٰ چھُ، تٔمۍ سُنٛد وجوٗد چھُ، اگر أتھۍ ونو ایمان، اگر أتھۍ ونو توحیٖد، اَسہِ اوس، اَتھ چھِ لگ بگ گژھان 40 ؤری۔ مدینہ طیبس منٛز ٲسۍ أسۍ، اَسہِ اوس اَکہِ دۄہ اکھ عقیٖدُک اُستاد درس پرناوان۔ تٔمۍ پوٚر لا الہ الا اللہ۔ کیٛاہ پوٚرُن؟ لا الہ۔ اتھ لا الہس کٔرِن ترٛےٚ تفسیٖر۔ مےٚ دوٚپ، ہے پروردگارا، اتھ لا الہس چھِ أسۍ آز تام بوٗزمُت، کٕہٕنۍ معبوٗد چھُنہٕ اللہ تعالیٰ، مگر أمۍ کٔرۍ اتھ ترٛےٚ تفسیٖر۔ دوٚپُن، اکھ تفسیٖر چھُ اتھ لا خالق الا اللہ، بیٛاکھ تفسیٖر چھُ لا موجود الا اللہ، بیٛاکھ تفسیٖر چھُ لا معبود بحق الا اللہ۔ گوٚو عقیدہ توحیٖدس منٛز تہِ چھُ زٕ نقص۔ یوٚتام نہٕ تِمن دۄن نقصن انسان سنہِ، اگر میون عقیدہ توحیٖد چھُ گوٚو لا موجود الا اللہ، یہِ چھُ وحدت الوجودُک عقیدٕ۔ یعنی لا موجود، چھُنہٕ کانٛہہ چیٖز موجود مگر اللہ۔ یہِ عقیدٕ، یہِ تفسیٖر چھِ کران اتھ وحدت الوجود وٲلۍ۔ بیٛاکھ تفسیٖر چھُ لا خالق الا اللہ، چھُنہٕ بناون وول کانٛہہ مگر اللہ تعالیٰ۔ یہِ تفسیٖر اگر أسۍ پرٛژھو فرعونس تہِ، تٔمِس تہِ اوس یہِ عقیدٕ، ابو جہلس تہِ اوس یہِ عقیدٕ، لا خالق الا اللہ، اللہ تعالیٰ ہس ورٲے چھُنہٕ خٲلق بیٚیہِ۔ اور قرآنن کوٚر واریاہ لٹہِ یہِ قول نقل، یا رسول اللہ، اگر تُہۍ یِمن ؤنِو، مشرکن، یہِ آسمان تہٕ زٔمیٖن کٔمۍ کوٚر پٲدٕ؟ لیقولن اللہ، یِم حض ونن یہِ کوٚر پٲدٕ۔ گوٚو یہِ توحیٖد چھُ، لا الہٕچ تشریح چھےٚ، یہِ چھِ کٲفرانہ تشریح۔ بیٛاکھ گوٚو لا معبود بحق الا اللہ، چھُنہٕ کانٛہہ معبوٗد اللہ تعالیٰ ہس ورٲے۔ یِہوٚے کیٛاہ گٔے اصل تشریح، یتھ منٛز ونان چھِ سلفی عقیدٕ چھُ أتھۍ پٮ۪ٹھ۔ سلفی عقیدٕ چھُ لا معبود بحق الا اللہ، چھُنہٕ کانٛہہ معبوٗد اللہ تعالیٰ ہس ورٲے۔ یتھ ونو بہٕ تۄہہِ، مےٚ پیوٚو اکھ پیوٚو مےٚ یاد نا، اکھ جوک اکھ، لطیفہٕ اکھ پیوٚو مےٚ یاد۔ دپان زمیٖندارا اکھ اوس، أمِس اوس کُنُے نیٚچُو۔ یہِ اوس بڑٕ ان پڑھ زمیٖندار، أمۍ اوس نہٕ پوٚرمُتُے۔ أمِس اوس شوق، میون نیٚچُو گوٚژھ پرُن، پکُن، یہِ بناوہن بہٕ بوٚڑ افسر۔ تۄہہِ چھُو مےٚ کُن دھیان؟ بہرحال، أمۍ زمیٖندارن کُن زمیٖن، جاداد، یِم پونٛسہٕ ٲسۍ، تِم لٲگۍ أمۍ پننِس بچس۔ بچس چھُ سبجیکٹ فلاسفی۔ أمۍ زمیٖندارن کٔر أمِس بچس پٮ۪ٹھ محنت تیٖژ، یہِ کینٛژھا أمِس پونٛسہٕ اوس، تہِ لوگ أمۍ پننِس بچس۔ وۄنۍ ییٚلہِ یہِ فلسفہٕ پٔرِتھ آو یہِ، أمِس ووت یہِ زمیٖندار مول اَکہِ دۄہ، صُبحٲے تھٲینَس پلیٹس پٮ۪ٹھ ٹھوٗل زٕ۔ کیٛاہ تھٲینَس؟ ٹھوٗل زٕ تھٲینَس۔ یہِ نیٚچُو ووت أمِس، بابا، یِم ہا چھِ شےٚ ٹھوٗل۔ یہِ زمیٖندار ووٚن، میانہِ نیٚچوا، زٕ، یہِ ہا چھِ پلیٹس منٛز، شےٚ کپٲرۍ گٔے؟ دوٚپنس، بوزٕ بابا، زٕ چھِ چٲنِس ذہنس منٛز، زٕ چھِ میٲنِس ذہنس منٛز۔ گٔے ژور، یِم زٕ گٔے شےٚ۔ ہُے ووٚن صحیح۔ تٔمۍ ووٚن پننہِ علمہِ مُطٲبِق، یہِ زمیٖندار مول ووٚتھ أمِس، دوٚپنس، ہے گوٚبرِ میانہِ، ژٕ کھےٚ ہُم ژور ٹھوٗل، بہٕ کھٮ۪مہٕ یِم زٕ۔ گوٚو کٲشِر پٲٹھۍ دیُت نہٕ أمِس اَتھ نہ کٲشِر پٲٹھۍ۔ بہٕ اوسُس کران کتھ عقیدے توحید۔ یِم زن جانور جاندار چھِ، تِمن چھُنہٕ شعوٗر کِہیٖنۍ۔ اِنسانس چھُ ماخوذ، أمِس چھُ شعوٗر۔ اگر کانٛہہ شرک کرِ، یہِ کرِ شعوٗری شرک۔ اگر کانٛہہ توحیٖدس پٮ۪ٹھ گژھِ قٲیِم، یہِ گژھِ آسُن شعوٗرس پٮ۪ٹھ قٲیِم۔ أمِس گژھِ پتہ آسٕنۍ توحیٖد کتھ چھِ ونان۔ یہِ چھُ وحدت منٛز درٛامُت۔ اور ایمانیات، گۄڈٕنیتھٕے چھُ اسلامٕچ بُنیاد ایمان بالغیبس۔ اتہِ چھُنہٕ کٕہٕنۍ تہِ چیٖز یُس سانٮ۪ن حواسے خمسن یی ہے سمجھ۔ بہرحال، علماء تہِ چھِ واریاہ، یِمن تہِ چھُ بولُن۔ اکھ کتھ کرو أسۍ، أتھۍ پٮ۪ٹھ کرو یہِ بحث مُکمل، کیازِ روٗد اوٚڑُے۔ عقیدہ توحید۔ عقیدہ توحیدس اندر چھِ 12 چیٖز شٲمِل۔ ادٕ ونو أسۍ کٲنٛسہِ، ژٕ ہسا چھُکھ توحید وول۔ کٔژ چیٖز چھِ؟ 12 چیٖز۔ عقیدس سۭتۍ گژھِ آسُن، ایٖمانس سۭتۍ گژھِ آسُن گۄڈٕ أمِس عقیدٕ۔ کیازِ انسان ییٚلہِ نظرِ ہُنٛد زاویہ بدلان چھُ، أمِس چھُ یِوان سُہ چیٖز بدل صوٗرتس منٛز بوزنہٕ۔ عقیدہ توحید چھُ، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، ییٚلہِ أمِس ڈاکٹرس مےٚ پرُژھ، اگر أمِس دٮ۪ماغ خراب چھُ، مےٚ ووٚن، اَمیُک مطلب کیٛاہ گوٚو؟ تٔمۍ دوٚپ، اعتقاد خاطے، أمِس گوٚو عقیدٕ خراب۔ یِم 35 ؤری گٔے مےٚ سونٛچان اَتھ کَتھِ، أمۍ ڈاکٹرن کِتھ پٲٹھۍ ووٚن أمِس، أمِس گوٚو عقیدٕ خراب۔ عقیدٕ چھِ وَنان أسۍ، یہِ ہسا گوٚو اسلام۔ نہ، عقیدٕ آسہِ پرٛٮ۪تھ کٲنٛسہِ، بیٛاکھ گوٚو عقیدے صحیح۔ اگر اَسہِ منٛز کانٛہہ وٕنکیٚس ابن جریر طبری تُلہِ اَتھس کٮ۪تھ، سُہ گژھِ نعوذ باللہ بور۔ تَتھ چھِ أکسٕے أکسٕے آیتس 10 10 صحابی، 10 10 تابعی تفسیر کران۔ سُہ دپہِ، ہے، ابن جریر طبری چھُ أکِس آیتس 10 10 آیت، صحابن ہٕنٛدۍ تفسیر، تابعین ہٕنٛدۍ تفسیر، یہِ کیٛاہ چھُ 10 10 لٹہِ انان؟ اگر تُہۍ پٔرِو ابن جریر طبری، اگر تُہۍ پٔرِو ابن کثیر، تتھ منٛز تہِ چھُ یی۔ تتھ منٛز ییٚلہِ ابن کثیر آیت انہِ، پتہٕ ونہِ قال مجاہد کذا، قال قتادہ کذا، قال عطا بن ربیع کذا۔ 10 15 تابعین ہُنٛد قول تہٕ صحابن ہُنٛد قول انہِ ابن کثیر تہِ تہٕ ابن جریر طبری تہِ۔ اگر کٲنٛسہِ یہِ تفسیر وٕنکیٚس اتھس کٮ۪تھ تھاوو، یہِ گژھِ بور۔ دپہِ، ہے، یہِ چھُ 10 10 لٹہِ پھِران أکسٕے آیتس، مگر یتھ زمانس منٛز ابن جریر طبری تفسیر چھُ آمُت لیکھنہٕ، گۄڈٕ گژھن انسانس لگٕنۍ پتہ تمہِ وقتہٕ کیٛاہ حالات ٲسۍ۔ تمہِ وقتہٕ اوس اسلامس پٮ۪ٹھ علمِ کلام غٲلب، علمِ کلام غٲلب۔ تمہِ وقتہٕ اوس فلسفُک بھوٗت گوٚمُت شکار مسلمانن۔ ییٚلہِ اہلِ کلامُک قرآنس تٲویٖلات کٔرۍ، توے پیوٚو ابن جریرس وۄتھُن۔ سُہ اوس أکِس أکِس فلسفیس 10 10 تفسیٖر دِوان صحابن ہٕنٛدۍ۔ یتھ آیتس چھُ یہِ معنی، چون بکواس چلہِ نہٕ یِم اتھ برونٛٹھ کنہِ۔ ادٕ لگہِ اسہِ پتہ ابن جریر طبری سُنٛد تفسیر کتھ چھُ ونان۔ لہذا عقیدہ صحیح گوٚو اللہ تعالیٰ سٕنٛدٮ۪ن اسماء و صفاتن ایمان انُن، اللہ تعالیٰ سٕنٛز کتاب سمجھٕنۍ تِتھے پٲٹھۍ یِتھ پٲٹھۍ صحابہ کرامو سمجھ، یتھ زن ونان چھِ سلفیت۔ یِہے دعوت چھےٚ سٲنۍ اور یِہے بیڑٕ چھُ اَسہِ تُلمُت۔ یہِ دعوت واتناوو أسۍ گرٕ پتہٕ گرٕ، اللہ تعالیٰ کٔرِنۍ اَسہِ اتھ منٛز کامیاب۔ بیٚیہِ چھُ سانہِ جماعتُک اکھ بوٚڑ منشوٗر، أسۍ چھِ کران مسجد تعمیٖر۔ اور اَسہِ نِش چھُ اہلِ حدیث تہٕ مسجد، یہِ چھُ لٲزم ملزوم۔ بیٚیہِ یِم جلسہٕ قریہ قریہ، بستی بستی، گاؤں گاؤں، یِم جلسہٕ منعقد کرٕنۍ، عقیدٕچ کتھ واتناوٕنۍ، یہِ چھُ سون پروگرام۔ اگر تُہۍ اتھ منٛز اَسہِ تعاوُن دِیِو، أسۍ گژھو انشاءاللہ۔ گوٚو ترٛین فکر، قرآن مجید یِتھے پٲٹھۍ سمجھُن، یِتھ پٲٹھۍ صحابو سمجھ۔ اللہ تعالیٰ سٕنٛدٮ۪ن اسماء پاکن تِتھے پٲٹھۍ ایمان انُن، یِتھ پٲٹھۍ تِمو فرموو۔ تٲویٖلاتن انکار کرُن۔ بیٚیہِ چھِ سٲنۍ خلاف بوٚڑ بارٕ اکھ تحریٖک، سُہ گوٚو تقلیٖدس خلاف۔ أسۍ چھِ تقلیٖدس خلاف، تہٕ یِہے چھِ سٲنۍ آواز، یِہے چھِ سٲنۍ دعوت۔ جمعیت اہل حدیثن چھُ یہِ تُلمُت۔ اللہ تعالیٰ کٔرِن سٲنِس جماعتس دِن دۄگنی راتھ چۄگنی ترقی عطا۔ یِم زن سٲنۍ عٲلِم چھِ، اللہ تعالیٰ تھٲوِن تِمن دُنیہکیو فتنو نِش محفوظ۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ ہدایت، اَسہِ تہِ ہدایت۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه نبينا محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.